اوم نمو نارایانائے، گیتا ماتا کی جے۔ بھگوان سٕنٛدِس یتھ دِوِ درشنس منٛز چھُ آز اسہِ پرویش کرُن 11مہِ ادھیاے ہٕنٛدِس 54مِس شلوکس منٛز۔ یِم چھِ دۄنوَے شلوک مہتوپوٗرن وۄنۍ۔ 54ہِم تہِ، 55ہِم تہِ۔ 55ہِم چھُ ییٚمہِ ادھیاے ہُنٛد ٲخری شلوک۔ ادھیاے ہُنٛد پرارمبھ کِتھ کٔنۍ گوٚو اور ادھیاے ہُنٛد وۄنۍ اُپسمہار، ادھیاے ہُنٛد پوٗرنتا کِتھ کٔنۍ چھِ وۄنۍ گژھان، یہِ چھُ دھیان تھاوُن۔ 53مِس شلوکس منٛز پوٚر اَسہِ راتھ کہِ بھگوانن ووٚن ارجُنس کہِ یُس ژےٚ میون یہِ دِوِ سوروٗپ وُچھُتھ، چتُربھُجی سوروٗپ، یہِ چھُ سٮ۪ٹھاہ دُرلبھ۔ نہ چھُ یہِ یگیو سۭتۍ، نہ دانہٕ سۭتۍ، نہ تپسیایہِ سۭتۍ وُچھنہٕ ہٮ۪کان یِتھ۔ تیٚلہِ کیٛاہ چیٖز چھُ اتھ ضروٗرت، ییٚمہِ کِنۍ یُتھ سوروٗپ وُچھِتھ ہیٚکہِ اِنسان؟ تمہِ خٲطرٕ کیٛاہ چھُ تیٚلہِ؟ سُہ چھُ یتھ 54مِس شلوکس منٛز ورنن، بیٚیہِ 55مِس شلوکس منٛز۔ 54ہِم کرو اُچارن، تُہۍ تہِ کٔرِو۔ بھکتیا تونیا شکیہ اہمیوم ودھورجن۔ گیاتم درشٹم چ تتوین پرویشٹم چ پرنتپ۔ یہِ 54ہِم شلوک کرو بیٚیہِ اُچارن۔ بھکتیا تونیا شکیہ اہم ایوم ودھورجن۔ گیاتم درشٹم چ تتوین پرویشٹم چ پرنتپ۔ یہِ چھُ 54ہِم شلوک۔ امیُک ارتھ چھُ امہِ شلوکُک، بھگوان ونان کہِ ہے شترو تاپن ارجُن، یِتھ کٔنۍ یُس زن چتُربھُجی روٗپ وول سوروٗپ ژےٚ وُچھُتھ میون، یہِ ہسا چھُ صرف اننیہ بھکتی سۭتۍ، تتوٕ سۭتۍ زاننس منٛز، سگُن روٗپ سۭتۍ وُچھنس منٛز چھُ پراپت گژھنس منٛز شکی۔ ارتھات، ہے پرنتپ ارجُن، اننیہ بھکتی سۭتۍ یِتھ کٔنۍ چتُربھُجی روٗپ وول بہٕ پرتیکش وُچھنہٕ خٲطرٕ، تتوٕ روٗپ سۭتۍ زاننہٕ خٲطرٕ تتھا پرویش کرنہٕ خٲطرٕ، ارتھات ایکی بھاو سان پراپت گژھنہٕ خٲطرٕ چھُس بہٕ پرٛٮ۪تھ وقتہٕ شکی۔ یہِ چھُ اَمیُک ارتھ۔ اَمہِ کِس وِستارس منٛز وٕچھو، پرشن چھُ کہِ ییٚمہِ سٕنٛدِ ذٔریعہٕ بھگوان سُنٛد دِوِ چتُربھُجی سوروٗپ وٕچھنہٕ یی، زاننہٕ یی اور تتھ سوروٗپس منٛز پرویش کرنہٕ یی، سۄ اننی بھکتی کیٛاہ چھِ؟ بھگوانس منٛز اننیہ پریمٕے چھُ گژھُن۔ تتھا پنُن من، اندری تہٕ شریر، ایوم دھن، جن آدی سروسو بھگوانس سُنٛد سمجھِتھ، بھگوانس خٲطرے، بھگوان سٕنٛزِ سیوایہِ منٛز سدا خٲطرٕ ارپن کرُن، دیُن، سۄے گٔے اننیہ بھکتی۔ اَمی اننیہ بھکتی ہُنٛد ورنن چھُ پتہٕ 55مِس شلوکس منٛز تہِ آمُت کرنہٕ۔ بھگوان چھُ ونان مہاتما ارجُنس کہِ ژےٚ یُس یہِ میون یہِ سوروٗپ، یتھ منٛز شنکھ، چکر، گدا تہٕ پدم اتھن کٮ۪تھ چھُ میانٮ۪ن ژۄنوٕنی بُجاین منٛز، یہِ چتُربھُجی سوروٗپ یُس ژےٚ میون وُچھُتھ، سُہ نسا چھُ ییٚگہِ دانہٕ تپہٕ سۭتۍ ہٮ۪کان چھُنہٕ سُہ کانٛہہ وُچھِتھ۔ مگر تیٚلہِ کُس چھُ اتھ سادھن ییٚمہِ کِنۍ یہِ وُچھِتھ؟ سۄ گٔے اننیہ بھکتی۔ سپشٹ پٲٹھۍ چھُ بھگوان یتھ شلوکس منٛز کران کہِ اننیہ بھکتی سۭتۍ ہیٚکِو تُہۍ یہِ وُچھِتھ مےٚ۔ اننیہ بھکتی ہُنٛد ارتھ کیٛاہ چھُ؟ کیول بھگوان سُنٛدُے آشرے یس آسہِ، یس بھگوان سُنٛدُے سہارٕ آسہِ، یس بھگوان سٕنٛزٕے آشا آسہِ تہٕ وشواس آسہِ۔ یُس زن بھگوانس بغٲر کُنہِ تہِ یوگیتایہِ، بل، بُدھی آدی کُنچُک کنچت ماتر سہارٕ تہِ ہیٚیہِ نہٕ۔ تتھ دِیہِ نہٕ سُہ رس تہِ کینٛہہ مہتو تہِ انتہکرنس منٛز۔ کیازِ یہِ اننیہ بھکتی چھِ سویم سۭتۍ آسان، آتمہٕ سۭتۍ۔ من، بُدھی، اندری آدی سۭتۍ چھنہٕ یہِ یِوان کرنہٕ اننیہ بھکتی۔ تاتپریہ چھُ یہِ کہِ کیول سویم یُس چھُ سون پنُن، یتھ أسۍ پنُن سوروٗپ ونان چھِ، شریٖرٕ بغٲر آتما یتھ ونو، تمِچ ویاکُلتا پوٗروک اُتکنٹھا، تمِچ یۄس آسہِ اُتکنٹھا، اور یس بھگوان سٕنٛدِ درشن بغٲر اکھ کھٮ۪ن تہِ ویاکُلتایہِ سان گُزرِ، سُہ دپہِ، تٔمِس باسہِ کہِ نہ، مےٚ چھُ ابھاو کیٛاہ تانٮ۪تھ کہِ مےٚ چھُنہٕ بھگوان سٕنٛدِ بغٲر چھُس بہٕ اپوٗرن۔ اور یُتھ اِنسان یُس زن بھیتر أنٛدرِ بے چینی منٛز روزِ، اُتکنٹھایہِ منٛز روزِ، ویاکُلتایہِ منٛز روزِ، اننت جنمن ہٕنٛدۍ اننت پاپ چھِ تمہِ سۭتۍ تٔمِس بھسم گژھان، چوٗر چوٗر گژھان۔ یہِ چھُ بھاوناین پٮ۪ٹھ آدھارِت، یہِ چھُ کلپناین پٮ۪ٹھ۔ بیتری باو چھُ ییٚتٮ۪تھ ورنن یِوان کرنہٕ۔ یُتھ اننیہ بھکتی وٲلۍ سٕنٛدِ خٲطرٕ چھُ بھگوان ونان کہِ یہِ ہسا چھُ اننیہ چِت وول بھکت نِتہِ نِرنتر میونُے چِنتن آسان کران، بیٚیہِ چھُنہٕ سُہ کٲنٛسی ہُنٛد کران۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُس بہٕ پرٛٮ۪تھ وقتہٕ سُلبھ، پرٛٮ۪تھ وقتہٕ برونٛٹھ کنی، پرٛٮ۪تھ وقتہٕ تیار۔ گیتا جی ہُنٛد 8 ادھیاے 14 شلوک چھُ امیُک پرمان۔ اور یُس اننیہ بھکتی تھاوان آسہِ بھکت تہٕ میون چِنتن کٔرِتھ اُپاسنا کرِ، تٔمۍ سُنٛد یوگ کھیم چھُس بہٕ وہن کران۔ سُہ شلوک پوٚر اَسہِ واریاہہِ لٹہِ۔ اننیश्چنتینتو مام یہ جناہ پریوپاستے، تیشاں نتیہ ابھیکتاناں یوگ کھیمم وہامیہم۔ گیتا جی ہٕنٛدِ 9 ادھیاے ہٕنٛدِس 22 شلوکس منٛز چھُ سپشٹ پٲٹھۍ ورنن کوٚرمُت بھگوانن کہِ اننیہ بھکتی وٲلِس چھُس بہٕ پانے سورُے کران۔ یتھ شلوکس تہٕ 55 شلوکس منٛز چھِ اسہِ واریاہ پریرنا میلان۔ اور ساودھان سان بوزُن چھُ اسہِ، شرٛوَن چھُ اسہِ یہِ کرُن تہٕ پرُن تہِ چھُ۔ اننیہ بھکتی پٮ۪ٹھ چھُ بھگوان زور دِوان۔ باقٕے چیٖز چھُ یہِ ہلکہٕ مانان، مگر اننیہ بھکتی چھُ سرووپری شریشٹھ مانان۔ اننیہ بھکتی ہُنٛد دوٚیِم تاتپریہ تہِ چھُ تتھ چھُ دوٚیِم تاتپریہ تہِ کہِ پانس منٛز بھجن سُمرن کرنُک، سادھنا کرنُک، اُتکنٹھایہِ سان بھگوانس آلو کرنُک یُس سہارٕ چھُ۔ سُہ سہارٕ تہِ گژھِ نہٕ کِنچِت ماتر تہِ آسُن۔ آلو کرنُک سہارٕ۔ تاتپریہ چھُ کہِ بھگوان سٕنٛز پراپتی چھِ سادھن کرنہٕ سۭتۍ چھَنہٕ سۄ سپدان، پرتیُت سادھن، بلکہِ سادھنُک ابھیمان گالنہٕ سۭتۍ چھِ سپدان بھگوان سٕنٛز پراپتی۔ یہِ گژھِ تھاوُن۔ سوٗتر چھُ ییٚتنَس۔ سادھن کرنہٕ سۭتۍ چھَنہٕ بھگوت پراپتی، بلکہِ سادھنُک ابھیمان یُس چھُ کہِ بہٕ چھُس یہِ کرن وول، بہٕ چھُس یہِ ہون کرن وول، بہٕ چھُس یہِ اُپاسنا کرن وول، بہٕ چھُس گایتری منتر پرن وول، بہٕ چھُس صُبحن سُلہِ وۄتھن وول، بہٕ چھُس ییٖژاہ کران محنت، یہِ ابھیمان یُس چھُ، یہِ چھُ گالُن۔ بہٕ چھُس نہٕ کِہیٖنۍ کرن وول، بہٕ چھُس شوٗنیہِ اکھ نِمِت اکھ۔ ارجُن سُنٛد اُداہرن چھُ اَسہِ پوٗرٕ گیتا جی منٛز سٲرسٕے اکھ کہِ نِمِت بنیو ارجُن، یوٗتاہ ٲسِتھ تہِ کرن وول چھُ بھگوان کرشن پانے سورُے۔ سپشٹ کوٚر تٔمۍ 11 ادھیایہِ منٛز، 10 ادھیایہِ منٛز کہِ یہِ ہسا چھُس بٕے سورُے کرن وول۔ 11 منٛز سپشٹ پٲٹھۍ کہِ یِم سٲری چھِ میٲنِس مۄکھس منٛز گژھان پرویش کران۔ یِم چھِ موٗدمٕتۍ، یِمن چھُے نہٕ، یِم مۄیہِ ہتہِ لٹہِ وُنیُک تام، ژٕ کمیُک چھُکھ شوق کران ارجُن؟ آز تہِ مرن یِم چانہِ سۭتۍ نہٕ کینٛہہ، بلکہِ یِمن چھُ کال، بہٕ چھُس کال روٗپ یِہُنٛد۔ لہذا یہِ گوٚو ارجُنس خٲطرٕ چھُ یہِ حال، باقین مُنشن تہِ چھُ یی تھاوُن، سارنٕے جیٖون اسہِ تہِ چھُ یِہوے تھاوُن کہِ نہ، أسۍ چھِ نِمِت خٲلی، کرن وول چھُ سُہ پانے سورُے۔ یہِ سُہ کریا أسۍ کران چھِ، یہِ سُہ کینٛہہ کران چھِ، یہِ سُہ جپ کران چھِ یا بیہن چھِ کُنہِ ساتہٕ دھیانس منٛز، یہِ دھیان تہِ چھُ سُے کرناوان، یہِ کریا تہِ چھُ سُے کرناوان۔ أسۍ نَے چھی نہٕ کینٛہہ مُجرہٕے، أسۍ کم چھِ؟ أسۍ کتھ تھاوو یہِ سادھنایہِ ہُنٛد ابھیمان پانس منٛز؟ پنڈت ہسا چھُس بہٕ۔ کمیُک؟ گیٲنی چھُس بہٕ تہٕ کمیُک؟ ودوان چھُس تہٕ کمیُک؟ یۄس ودوتا چھِ، یُس گیان چھُ، یۄس تمیُک پرکاش چھُ، سُہ چھُ پرماتما سُنٛد پرکاش۔ دیٖپکس چھُ پرماتما سُنٛد پرکاش، شمعس چھُ پرماتما سُنٛد پرکاش، سوٗریہ بھگوانس چھُ پرماتما سُنٛد پرکاش۔ ژٔنٛدرمس، تارکن، یِمن چھُ پرماتما سُنٛد شیٖتلتا، ناراین سُنٛد سورُے۔ ییٚمہِ ساتہٕ یہِ سادنُک ابھیمان گلان چھُ، تمہِ سۭتۍ چھُ سادھکس پٮ۪ٹھ بھگوان سٕنٛز شُدھ کرپا اثر کران۔ شُدھ کرپا۔ ارتھات بھگوان یُس کرپا برساوان چھُ، سۄ چھَنہٕ وَتہِ کُنہِ جایہِ سۄ کرپا رُکان، نہ چھُ تَتھ کانٛہہ رُکاونُک طاقت کٲنٛسہِ تَمہِ ساتہٕ۔ سۄ چھِ سیٚدِ سیوٚد سۄ کرپا پَکان اور سۄ کرپا چھِ برسان تِتھَے کٔنۍ، یِتھ کٔنۍ وہرٲژ ہُنٛد روٗد چھُ پٮ۪وان۔ اننت اسیم کرپا۔ تتھ چھُنہٕ کانٛہہ آڑ یِوان بُتھِ، منٛزٕ کانٛہہ رُکاوٹ یِوان۔ اور سۄے کرپا چھِ پرماتما سٕنٛزِ پراپتی ہُنٛد موٗل سادھن۔ بھکتیا تو اننیا شکیہ اہم ایوم ودھو ارجن۔ اننیہ بھکتی سۭتۍ، ہے ارجن، ایوم ودھا گوٚو یِتھ کٔنۍ چتُربھُجی سوروٗپ وول، اہم گوٚو بہٕ۔ گیاتُم درٛشٹُم چ تتوین پرویشتُم چ پرنتپ۔ سانکھیہ یوگ سۭتۍ چھِ نِرگُن برہمٕچ پراپتی تہِ آمٕژ وننہٕ۔ سُہ چھُ سروتھا ستیہ۔ پرنتو سانکھیہ یوگہِ سۭتۍ سگُن ساکار بھگوان سُنٛد دِوِ چتُربھُجی روٗپُک درشن تہِ چھُ سپدِ، یہِ چھُنہٕ سپدان، بلکہِ سانکھیہ یوگہِ سۭتۍ ساکار روٗپس منٛز درشن کرنہٕ خٲطرٕ چھُ بھگوان آدِ چھُنہٕ۔ گیاتُم درٛشٹُم چ تتوین پرویشتُم چ پرنتپ، ہے پرنتپ ارجن، پرم تپسوی، ییٚمۍ پنُن پان تپومُت آسہِ سادھنایو سۭتۍ، اُپاسنایو سۭتۍ، تپسیایہِ سۭتۍ، تٔمِس چھِ پرنتپ ونان۔ یژھِ اننیہ بھکتی سۭتی چھُ بھگوان ونان کہِ امی اننیہ بھکتی سۭتۍ چھُس بہٕ تتو روٗپس منٛز زاننہٕ یِوان۔ اور اَمی اننیہ بھکتی سۭتۍ تہِ چھُس بہٕ وُچھنہٕ یِوان پرٛٮ۪تھ کٲنٛسہِ۔ اور اَمی اننیہ بھکتی سۭتۍ چھُس بہٕ پرٛٮ۪تھ کٲنٛسہِ پرٛاپت گژھان۔ گیانہٕ سۭتۍ تہِ چھُ بھگوان تتو روٗپ کِس روٗپس سۭتۍ زاننہٕ یِوان، پرٛاپت تہِ گژھان۔ مگر درشن دِنہٕ خٲطرٕ چھُنہٕ بھگوان بادھیہ، مجبوٗر۔ گیاتُم وننُک چھُ یِہوٚے مطلب ییٚتٮ۪تھ، گیاتُم۔ گیاتُم گوٚو زاننہٕ خٲطرٕ، تتوینہٕ گوٚو تتوٕ سۭتۍ، درٛشٹُم پرٛتکش وُچھنہٕ خٲطرٕ۔ گیاتُمُک تاتپریہ چھُ یِہوٚے کہِ بہٕ یُتھ چھُس، تی چھُس بہٕ زاننس منٛز تہِ تیُتھُے یِوان۔ مےٚ چھِ واسُدیوم سروم ونان، اور واستوِک روٗپس منٛز چھِ مےٚ واریاہ تتو سۭتۍ تہِ زانان۔ درٛشٹُم وننُک مطلب چھُ کہِ بھگوان چھِ سگُن روٗپ سۭتۍ، ارتھات وِشنو، رام، کرشن آدی کُنہِ تہِ روٗپ سۭتۍ، چاہے درٛشٹُم بھگوانس کُنہِ تہِ روٗپہٕ سۭتۍ، کُنہِ تہِ روٗپہٕ سۭتۍ۔ وُچھُن یژھِ تس اِنسان، بھگوان چھُ ونان، تِم ہٮ۪کن مےٚ وُچھِتھ۔ رام روٗپس منٛز کرن مےٚ بھکتی تہٕ رام روٗپس منٛزٕے میلہٕ بہٕ تِمن۔ کرشن روٗپس منٛز کرِ میون اُپاسنا، کرشن روٗپس منٛزٕے میلہٕ بہٕ تِمن۔ بیٚیہِ کُنہِ منٛز کرِ اُپاسنا، بہٕ میلہٕ تٔتھۍ منٛز تِمن۔ گیاتُم درٛشٹُم چ تتوینہٕ پرٛویشٹُم چ پرنتپ۔ پرٛویشٹُم، پرٛویشٹُم وننُک مطلب کیٛاہ چھُ؟ تِم چھِ مےٚ منٛز پرٛویش ہٮ۪کان کٔرِتھ۔ بھگوان سٕنٛدِ سۭتۍ پننہِ پانٕچ ابھِنتایہِ ہُنٛد انوٗبھو کرُن۔ کہِ ابھِنتا مطلب بہٕ چھُس نہٕ بھگوانس نِش دوٗر کینٛہہ تہِ۔ سُے گوٚو پرٛوِشٹ کرُن تس منٛز، تدآتمیہ کرُن تس منٛز، لَے کرُن تس منٛز۔ اتھوا بھگوان سٕنٛزِ نِتہِ لیٖلایہِ منٛز پرٛویش کرُن۔ اور نِتہِ لیٖلایہِ منٛز پرٛویش کرنہٕ سۭتۍ چھِ بھکتہٕ سٕنٛز اِچھا تہٕ بھگوان سٕنٛز مرضی مُکھِ آسان تتھ منٛز۔ نِتہِ لیٖلایہِ منٛز پرٛویش کرُن۔ بھکتہٕ سٕنٛز ییٚلہِ تیٖور اِچھا آسہِ، درٛڑ اِچھا آسہِ اور بھگوان تہِ یژھِ، تیٚلہِ چھُ تٔمۍ سٕنٛزِ لیٖلایَن منٛز پرٛویش ہٮ۪کان کٔرِتھ اِنسان۔ اور ییٚمہِ ساتہٕ بھگوانس سمپوٗرن شرن چھُ گژھان اِنسان، بھگوانس پوٗرن شرن گٔژھِتھ سروتھا شرن گژھنہٕ پتہٕ بھکتہٕ سٕنٛز سارے اِچھایہِ تِم چھِ سماپت گژھان۔ تہٕ بھگوان سٕنٛز چھِ یہِ اکھ وِلکشنتا کہِ بھکتہٕ سٕنٛز لیٖلایہِ منٛز پرٛویش کرنٕچ یۄس اِچھا چھِ، تتھ چھُ سُہ بھگوان پتہٕ پوٗرٕ کران۔ کیول چھُنہٕ بھگوان پارمارتھِک اِچھایے یوت پوٗرن کران، بلکہِ بھکتہٕ سٕنٛز برونٛٹھ تہِ یۄس سانسارِک ییٚمِس کینٛہہ اِچھا چھِ روٗزمٕژ آسان، سُہ تہِ چھُ سُہ بھگوان پوٗرٕ کران۔ دۄنوَے۔ اَمہِ خٲطرٕ چھُ اُداہرن دھرٛوٗجی مہاراج سُنٛد۔ 5 وُہُر بالُک ییٚمۍ بھگوان پراپت کوٚر، نارد جِیَن دِتُس منتر، مارگدرشن کوٚرنس۔ پتہٕ کوٚر تٔمۍ بھگوان پراپت، درشن کوٚرُن تٔمۍ سُنٛد۔ مگر بھگوان سٕنٛزِ درشن کٔرِتھ تہِ، درشن کرنہٕ برونٛٹھ ٲس تٔمِس اِچھا دھرٛوٗجِیَس کہِ راج کاج کرنٕچ، 36,000 ؤری راج کاج گوٚژھ مےٚ میلُن۔ کیازِ تٔمِس دیُت پننہِ پتاجِیَن کھۄنہِ منٛز دَکہٕ، بس سُے لوٚگ تٔمِس زبردست دِلس۔ سۄ اِچھا روٗز تٔمِس کہِ راج کاج خٲطرٕ۔ بھگوان چھُ پتہٕ تٔمِس درشن دِتھ منٛگان، ژٕ دِ، وَن سا کیٛاہ گژھی ژےٚ؟ دھرٛوٗجی چھُ دَپان، نہ، مےٚ گژھِ نہٕ کِہیٖنۍ، بس تُہُنٛد سانِدھِ چھُ سٮ۪ٹھاہ۔ مگر بھگوان چھُ تٔمِس دِوان، بیٚیہِ کر ژٕ، ژےٚ چھُے وُنہِ أنٛدرٕ روٗدمُت یہِ کہِ سُہ راج کاج، 36,000 ؤرِین کر ژٕ راج کاج، تَمہِ پتہٕ گژھکھ ژٕ مے پراپت بیٚیہِ۔ اور وِبھیٖشنس میوٗل اَکہِ کلپُک راج۔ اَمیُک چھُ یِہوٚے تاتپریہ گژھان سِدھ، ارتھ نیران کہِ بھگوان چھُ بھکتہٕ سٕنٛز اِچھا پوٗرٕ کران۔ پتہٕ چھُ سُہ پننہِ مرضی مُطٲبِق واستوِک پوٗرنتایہِ ہٕنٛز پراپتی کرناوان۔ بھکتس چھُنہٕ پتہٕ روزان کینٛہہ تہِ کرُن باقٕے، زانُن باقٕے، پراپت کرُن باقٕے روزان پتہٕ کینٛہہ۔ یتھ شلوکس منٛز چھُ، یۄس سانہِ خٲطرٕ پریرنا میج وٕنکٮ۪ن، سۄ چھےٚ کہِ کیول کٔرِو اننی بھکتی ہُنٛد سہارٕ ہیٚیِو۔ ترٛٲیِو یہِ باقٕے سورُے، سرودھرمان پرِتیجیہ مام ایکم شرنم برج۔ بھگوان ونان پوٚتُس گیتا جی منٛز، سورُے ترٛٲیِو یہِ تہٕ مےٚ أکِس گٔژھِو شرن، بہٕ دِمہو تۄہہِ تار، بہٕ چھُس وعدٕ کران تۄہہِ سۭتۍ۔ سارنٕے پاپو نِش کرہو بہٕ مُکت تُہۍ۔ یہِ اوس 54ہِم شلوک۔ پتہٕ وٕچھو 55ہِمِس منٛز، یُس زن پوٗرٕ پوٗرناہُتی ہُنٛد چھُ ییٚمہِ ادھیایہِ ہُنٛد شلوک۔ تتھ منٛز کیٛاہ چھُ بھگوان برونٛٹھ کُن ونان ارجُنس؟ کرشنم وندے جگت گرو۔